کٔرِتھ سٲنۍ کٔرۍزِ قبوٗل۔ یِمو یِمو التماس دعا تِہِنٛدِ حاجات کر روا۔ ییٚتہِ بیمار، یا اللہ، مدِ نظر چھِم بیمار، ییٚتہِ اِمام بارس منٛز آسہِ کانٛہہ بیمار، تس بخش شفا۔ یۄس یہِ علت چھِ دُنیاہَس منٛز ظٲہِر گٔمٕژ، یا اللہ، اَمہِ دادِ نِش تھٲوزِ اَسہِ سارنٕے محفوٗظ۔ یہِ مجلس، یہِ دۄہ، یہِ کٔرۍزِ بے نیاز۔ آمیٖن کٔرۍزِ بَرِ یِم یَتھ اِمام بارس منٛز یور آمٕتۍ چھِ از مولا سٕنٛدِ ییٚلہِ یَتھ اربعینس پٮ۪ٹھ، یا اللہ، سٲری تھاو دادیو دردو ہمو غمو نِش محفوٗظ۔ یِمو یِمو التماس دعا کوٚر، تِہِنٛدِ حاجات کر روا۔ محمد و آل محمد صلوات۔ اکھ بڑٕ خاص پرُن۔ ذکرِ مولا علی علیہ السلام، کیازِ حدیث چھُ، زینوا مجالسکم بذکر علی ابن ابی طالب علیہ السلام۔ یِتی ٲسِو زیٖنت کٔرِتھ محفلن مجلسن۔ یہِ اکھ بڑٕ خاص پرُن ذکرِ مولا علی، صلوات پرُن۔ سورُے یوٚت۔ یِہوٚے ناو مُبارک، اسمِ علی علیہ السلام، صراط، سبحان اللہ، حساب کہِ آسنَے، یہِ تارو کٔرِ رستہٕ پُلہِ صراط۔ نعرہ۔ امام حسین۔ سُہ چھُ ییٚتٮ۪ن بِہِتھ۔ اوس تِمو جمع یزیدس نِش ابن سعد۔